شاید ما آسہِ زینبن صدا دیُتمُت فرات کُن، عباس بایا، اے زینب ہسا چھُے شام گژھُن، اے زینب ہسا چھُے سوار گژھُن، اے ژےٚ بہٕ مدیٖنہٕ سوار کریتس، اے ولا مےٚ کرکھ نا ییٚتٮ۪تھ سوار۔ تُہۍ وٕچھِو بدنہِ حضرت عباسن اگر یہِ فریاد آسن بوٗزمٕتۍ، کِتھ پٲٹھۍ آسہِ حضرت عباس علیہ السلام سُنٛد یہِ بدن، غیرت وول بدن آسہِ ہا قرارس منٛز روٗدمُت۔ مگر بیٚیہِ کتٮ۪تھ دیُت زینبن صدا؟ بیٚیہِ دیُتُن صدا ییٚلہِ کوفہٕ کِس بازرس منٛز آیہِ اِستادٕ کرنہٕ۔ کیازِ 20 ؤری برونٛہہ ٲس أتھۍ کوفس منٛز درسِ تفسیٖر ونان، مگر أتھۍ کوفس منٛز چھےٚ کوفچہِ زنانہٕ اتھٕ وایان، أڑۍ چھِ سوٗر لایان، أڑۍ چھِ کنہِ لایان۔ زینبن ترٲو نظرا، أمِس آو سُے سیٖن یاد، ییٚلہِ مول باب علی مرتضیٰ اوسُس اتٮ۪تھ جانشیٖنِ پیغمبر حکوٗمت چلاوان، خلیفہٕ پیغمبر سُنٛد وٕچھان اوس تمہِ ساتہٕ کُس عزت اکرام۔ یہِ آسہِ نا سورُے سیٖن زینبس نظرِ گوٚمُت۔ مگر وٕنکیٚنس چھِ تِمے کوٗفی اتھٕ وایان، تِمے کوٗفی ژرِ پوٚپ کران، تِمے کوٗفی کنہِ لایان۔ شاہ زینبن ما آسہِ آلو اتٮ۪تھ تہِ حضرت عباسس کوٚرمُت، ہے عباس بایا، ہے انکھ نا سۄ ژھیٚنمٕژ علم، ہے انکھ نا سۄ پھٕٹمٕژ علم، ہے زینبس نا چھی نہٕ سرس پٮ۪ٹھ ژادرٕے، ولا سۄ علم ہٮ۪تھ یہِ زینبس کرتا ستر۔ صلی اللہ علیک یا، صلی اللہ علیک یا مظلوما، صلی اللہ علیہ۔ آے آلو اوس دِوان عباس بایو۔ عباس شام درٛاے سٲری۔ کِتھ پٲٹھۍ پھیٖر شہرن جناب زینب بٲے دادِ؟ تُلِو نا نرِ حضرت زینب سٕنٛدِ لولہٕ مرگو سجنا۔ کیٛاہ ٲس حضرت زینب اتھ کوفس منٛز کران؟ عزادارو، دِیِو مےٚ ڈیکن صدا۔ ونان ٲس بایو، بہٕ کس آلو دِمہٕ عباس مالنیو، یُس یُس حاجت مند ییٚتہِ سُہ روزِ داد لیل کرِ حضرت زینبس سۭتۍ۔ سۄ تنہا گٔمٕژ جناب زینب۔ یہِ چھےٚ قٲفلہٕ کھٮ۪نہٕ گٔمٕژ بیٚنہِ۔ ونان وایو نمن کوٗفین۔ کۭژاہ بے کس گٔے حضرت زینب کوفس منٛز۔ ییٚلہِ کوفہٕ جناب زینب وٲژ، سخت ترین حالات گٔے کوفس منٛز عزادارو۔ جناب زینب چھےٚ ژھایہِ ژھایہِ پکان۔ حکم کوٚر عمر ابن سعدن، لۄکٕٹۍ بٔڑۍ نیٖرِو ؤلِو وٕچھُن حضرت عباس۔ کورِ مالیو، بٲے آسُن۔ تس چھےٚ کانٛہہ وتھ؟ آ، سۄ چھےٚ توتہِ مالٮ۪ن کُن بُتھ کران، چھےٚ نا؟ پھیر نجف کُن، گاہے چھِ نجف کُن پھیران، گاہے چھِ امیر المومنینس آلو کران، گاہے مالنیو۔ ؤنِو نا کوٗر لٔجیو ظُلمن زیر اَمہِ سۭتۍ۔ ییٚلہِ سٮ۪ٹھاہ زیر آیہِ جناب زینب کوفس منٛز، دِیِو نا یا حسین کٔرِتھ سیٖنہٕ۔ یہِ چھےٚ حضرت زینب پننِس پانس سۭتۍ ودان۔ ودان ٲس پانو۔ مرگن کُنہِ سۭتۍ۔ ہۄے کیٛاہ گوٚو ودان ٲس پانو شام تہٕ۔ اے نمازانہِ شام کام، بہٕ کوٚت اَژٕ پانو شام؟ حضرت زینب کبریٰ ونان، پانا ییٚلہِ بہٕ کوفہٕ واتہٕ، تِم دَپان، "ژٕ کیٛازِ ڈوٚکۍ ڈوٚکۍ پکان؟ ژےٚ کیٛازِ سوٗر موٚلمُت؟ ژٕ کیٛازِ مرگو مرگو کران؟ شاید روزِ اکھ بیمار دارا استاد، شاید روزِ اکھ جوان، اکھ کورِ وول استاد۔ حضرت زینب ونان، بہٕ ونکھ کوتاہ پاک علی اکبرُن دۄکھ۔ السلام على الحسين وعلى علي بن الحسين وعلى أولاد الحسين وعلى أصحاب الحسين۔ خدایا سون پرُن تھٲیزِ قبوٗل۔ خدایا سون غم تعزیہ تھٲیزِ قبوٗل۔ اتھ کٔرزِ درجہ اجابت عطا۔ خدایا بیمارن بخش شفا۔ مد نظر بیمارن بخش شفا۔ حاجت مندن ہٕنٛدۍ حاجات کر روا۔ یِمن مشکل تِمن کر مشکلات آسان۔ خدایا یِم بے روزگار تِمن کر روزگار عطا۔ کارن روزگارن کر برکت۔ خدایا نوجوان رچھُکھ از ہر بلا۔ عیدن کر ایمان کامل عطا۔ خدایا یِمن مجالسن منٛز حٲضِر آسان تِم کر داخل جنت۔ اموات حاضرین کر۔